書いてください。あ、おまっす。あずかさわしや、おさわりてるみやつてる。らんてさ、あずかさわしや、えんりそう。میٹ سٹن راد زا کھس اجہ زچہ واپس آل سٹن دم تہ اچھ پکان چھ برہ برہ اکھ زٕ سکاڈ ون چھنہ پی پیراشوٹس منز مارن او چلو اب بنے گے سامان وامان سد گو لیول گان تہ بنے وۄنۍ گژھِ یہِ رش کرنہِ ژٹنایہِ زچہِ وچہِ آز چھا اینڈ صٲبس بچہِ حظ تِم زچے حظ آو ژٹنایہِ تِم بس پوشان چھِنہٕ یہِ گان بدلانس وٕچھ اینڈ مِکٹا زٕ کٔرِم ناک وٕنہِ چھنہٕ پیی خبرن منٛز کٔژ یِن ناک کرنہٕ دونوں ختم او بڑ مشین گول وول چھُ یِوان مشین گنس ٲسۍ ژھٕنی گول آز پیی چھنہٕ کپٲرۍ چھِ ییٚتہِ چھِ لوٹہٕ بٔرِتھ نکھس ژلان ییٚتہِ چھِ کتہِ تام ختم بیاکھ تہِ کوٚر أمۍ ختم واریاہ اَصٕل چھِ گِنٛدان آز یوٗٹیوٗبَر أمۍ چھا کھوٗلمٕژ چَنَل تَتھ گژھن سَبسکرایبَر جلدی یِنۍ اَسہِ چھِ سختی أمِس مےٚ چھِ قرض کھوٚتمُت سَکھ اَسہِ نِنۍ نَتہٕ زٔمیٖن ترٛےٚ گٔے فِنِشڈ أمِس ٲسۍ دۄہَے دِوان رۄپیہِ اَتھَس کٮ۪تھ آز چھُنہٕ پَیی اوہ اوہ بَڑٕ اَصٕل چھی گِنٛدان آز تٔمۍ سا گوٚو وہمَے خبر کٔمۍ کۄکَر مٲرۍ منٛز اوس بِچور درٛامُت یہِ اینمی تہِ وۄنۍ ٲسٕس أمۍسٕے پٮ۪ٹھ نظر بیٚیہِ کیٛاہ چھُ وَنُن او چھِ تُلان وَٹہٕ سَکھ پَیی چھِنہٕ وۄنۍ کیٛاہ گژھِ یَتھ میٖٹ سِٹنَس منٛز سَکھ وۄٹہٕ اوس تُلان ژِنٛگرِ اوس تُلان یِتھ کٔنۍ اوس میون ہمساے تُلان ژِنٛگرِ پَیی چھِنہٕ اَتہِ ما آسہِ بیٛاکھ اوہ اوہ أمِس تہِ اوس بِچٲرِس بَچامُت وٮ۪سٹٕے یوت سُہ تہِ نیوٗس أمۍ پَکو برونٛہہ کُن برونٛہہ کُن وٕچھو اینمی ما چھِ یہِ بٔڑٕ ٹوٗپۍ ٲس أمِس بَچامٕژ یہِ تہِ کھیٛانایَس ییٚتہِ زیرے کیمپَر کیمپَر زَچہِ وَچہِ ژَچَکھ آز مےٚ ٲس پَتہ اَسہِ ژَٹَن زَچہِ ژھۄپہٕ کٔرِتھ اوس مگر بِہِتھ